یِہوٚے گوٚو پھٔلِتھ حیات چھُم زَرٕ زَرَس، کیٛازِ مَرَس بہٕ، کیٛازِ مَرَس؟ عزرٲیٖلَس جواب کَرَس، کیٛازِ مَرَس بہٕ؟ کیٛازِ مَرَس بہٕ، کیٛازِ مَرَس؟ بِلکُل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب سے پہلے درود پاک، اللہم صل علی محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم ہیں زیارت شریف کے سامنے حضرت محمد صاحب کھار رحمۃ اللہ علیہ کے یہاں۔ جی، سامنے آپ دیکھ سکتے ہو، زیارت شریف ہے حضرت محمد کھار رحمۃ اللہ علیہ کی۔ آئیے پہلے اندر چلتے ہیں، زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں ان کے حالات زندگی کے بارے میں جاننے کی۔ ماشاءاللہ، خوبصورت زیارت شریف ہے یہ۔ سوپور سے یہ 15 کلومیٹر دور ہے یہ زیارت شریف۔ اس جگہ کا نام ہے شاہ گنڈ۔ بسم اللہ الرحمن الرحیم، صلی اللہ علی حبیبہ محمد و آلہ وسلم۔ یا اللہ، یا رحمان، یا رحیم۔ یہ آپ دیکھ سکتے ہو زیارت شریف۔ الصلاۃ والسلام علیک یا رسول اللہ۔ جی، یہاں پر ایک چھوٹا سا بورڈ بھی ہے، یہاں پر لکھا ہے آستان عالیہ صوفی بزرگ فقیر محمد کھار رحمۃ اللہ علیہ، اور ان کے کچھ اشعار بھی یہاں پر ہے۔ یہ آپ دیکھ سکتے ہو، تھوڑا سا یہاں سے باہر، وہاں سے روڈ جاتا ہے اور وہاں سے راستہ اندر جاتا ہے پھر یہاں کی طرف۔ جی۔ پھٔلِتھ حیات چھُم زَرٕ زَرَس، کیٛازِ مَرَس، کیٛازِ مَرَس؟ السلام علیکم۔ یَتھ چھِ حظ یہِ، یَتھ چھِ زٕ یِم مان ژٕ۔ اچھا، ہمسایہِ چھِنہٕ پانَس کینٛہہ۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حظ؟ الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ۔ حضرت، مےٚ چھُ ناو نذیٖر احمد اہنگر، وَنان چھُم نذیٖر کھار۔ نذیٖر کھار۔ حضرت، تُہۍ کَتہِ چھِو روزان حظ؟ بہٕ چھُس روزان ییٚتہِ شاہ گُنٛڈ حظ، لایِن محلہ۔ شاہ گُنٛڈ چھِو تُہۍ؟ اہن حظ، شاہ گُنٛڈ لایِن محلہ۔ حضرت، اَسہِ ؤنۍتو حضرت محمد صٲب کھار رحمتہ اللہ علیہ سٕنٛدِس بارَس منٛز۔ یِم کَتِکۍ چھِ تہٕ یِمَن کیٛاہ اوس اَصلی ناو پَنُن؟ حضرت، یُس مامہٕ صٲب اوس، یہِ اوس شاہ گُنٛڈ کُے روزَن وول حظ۔ شاہ گُنٛڈ۔ اہن حظ، آ۔ أمِس وَنان چھِ ییٚتہِ لال باب حظ۔ لال باب چھِ۔ آ، وَنان چھُس یِتھ پٲٹھۍ، کِتابَن منٛز چھِ لیکھان یہِ محمد صٲب کھار۔ محمد صٲب۔ محمد کھار۔ اہن حظ۔ أمۍ سُنٛد زایُن چھُ ییٚتی حظ، شاہ گُنٛڈ منٛز۔ شاہ گُنٛڈ۔ شاہ گُنٛڈسٕے منٛز چھُ أمۍ سُنٛد زایُن حظ۔ أمۍ چھِ زامٕتۍ 1894 منٛز حظ۔ 1894۔ أہنٛدِس باب صٲبَس اوس ناو عبدالعزیٖز کھار۔ عبدالعزیٖز۔ عبدالعزیٖز، آ۔ کھار۔ آ، بِلکُل۔ عبدالعزیٖز اہنگر، مگر لیکھان چھِ أسۍ کھارٕے حظ۔ ٹھیٖک۔ بِلکُل۔ حضرت، اَسہِ ؤنۍتو محمد صٲب کھارَس، یِمَن کُس اوس پَنُن رہبر؟ محمد صٲب کھارَس اوس پَنُن رہبر، أمِس چھِ گٔمٕژ گۄڈٕ عنایت حظ۔ ٹھیٖک۔ ییٚمہِ ساتہٕ یہِ لۄکچارَس اوسمُت چھُ، یہِ چھُ زیُٹھ ہیوٗ اولاد حظ اوسمُت۔ زیُٹھ ہیوٗ۔ آ، مٲلِس چھُ اوسمُت یہِ زیُٹھ ہیوٗ اولاد حظ۔ أمِس ٲسۍ مام روزان حظ ہٲنٛزیور۔ ہٲنٛزیور۔ پَٹَن ہٲنٛزیور۔ ٹھیٖک۔ اَکھ دۄہ گوٚو، أمِس ووٚن مٲلۍ، "ژٕ گژھ مامہٕ سُنٛد توٚمُل اَننہِ ہٲنٛزیور۔" ٹھیٖک۔ ییٚمہِ ساتہٕ یہِ گَرِ درٛاو حظ، گُرۍ سوار چھُ اوسمُت أمِس، گُر اوسمُت أمِس کھسُن، درٛامُت چھُ حظ یہِ گُرِس پٮ۪ٹھ، ووتمُت چھُ حظ یہِ پَٹَن۔ پٹنہٕ چھُ اوسمُت فنا فی اللہ موٚت اکھ بِہِتھ۔ یِہوٚے چھُ اوسمُت لُکن دُرٕ دِوان۔ لایان چھُ۔ لایان چھُ اوسمُت۔ أتھۍ سۭتۍ چھُ آمُت یور مامہٕ صٲب کھار گُرِس پٮ۪ٹھ۔ أمۍ چھُ ووٚنمُت لُکن، یہِ وٲلِوُن تُہۍ بۄن، أنِوُن یہِ مےٚ نِش۔ ٹھیٖک۔ ییٚمہِ ساتہٕ یہِ گُرِ پٮ۪ٹھ بۄن چھُکھ وولمُت، أمِس چھِ أمۍ نَرِ زنٛگہٕ گنٛڈِمٕژ، أمِس تہِ چھِ أمۍ لویمُت۔ کٔمِس؟ مامہٕ صٲب کھارَس۔ أمِس تہِ چھُن لویمُت؟ آ۔ اَمہِ دۄہ کیٛاہ ٲس یِمَن ایج؟ اَمہِ دۄہ چھُ اوسمُت یِمَن نِکاح کَرنٕے حظ۔ نِکاح چھُ کوٚرمُت خانٛدر برٛونٛہہ؟ آ، بِلکُل۔ ٹھیٖک۔ بِلکُل، بِلکُل۔ تہٕ أتھۍ سۭتۍ چھِ أمۍ سٕنٛدِس أمِس گُرِس تھپھ دِژمٕژ جٔپھۍ، ژھٕنمٕژ وۄٹھ پٮ۪ٹھ۔ ٹھیٖک۔ أمۍ مولانا محی الدیٖن خان نِہال پوری، خان صٲب ییٚمِس وَنان چھِ، أمۍ سُنٛد آستانہِ عالیہ چھُ وٕنکیٚنَس نِہال پور آستان تٔمۍ سُنٛد۔ ٹھیٖک، ٹھیٖک۔ خان صٲب ییٚمِس وَنان چھِ، تٔمۍ سُنٛد زیارت چھِ وٕنکیٚنَس تَتہِ موٗجوٗد۔ أمۍ چھِ أمۍ سٕنٛدِس گُرِس دِژمٕژ وۄٹھ تہٕ ژوٚلمُت چھُ۔ لال باب چھُ أمِس پَتَے دوریومُت، محمد صٲب کھار چھُ أمِس پَتَے پَتَے دوریومُت۔ تہٕ أمۍ چھُ کوٚرمُت معلوٗم، یہِ موٚت کَتہِ چھِ، یہِ چھِ نِہال پورِ۔ نِہال پورِ۔ آ، ییٚمہِ ساتہٕ یہِ توٚت ووت، أمۍ چھُ وُچھمُت محمد کھار، أمۍ چھُ یہِ چایَس چاونومُت، دوٚپمَس، "ژھٕنِو أمِس یِم نَرِ زنٛگہٕ گۄڈٕ کھوٗلِتھ۔" نَرِ آسہٕ أمِس گٔنٛڈتھٕے، زنٛگہٕ آسَس یَلَے۔ أمِس نَرِ ژھٕنِو أمِس کھوٗلِتھ، چیوٚوُن چایا گۄڈٕ۔ چیٚنۍ چاے۔ آ، چیوٚوُن چاے۔ ٹھیٖک۔ دوٚپنَس، "وَلہٕ دِ مۄٹھ ہنا مےٚ۔" موٚت چھُس وَنان۔ موٚت چھُس وَنان، "وَلہٕ دِ مۄٹھ۔" یہِ چھُ اوسمُت پَلنٛگَس پٮ۪ٹھ بِہِتھ، چارپایہِ پٮ۪ٹھ۔ أمۍ چھُ أمِس، یہِ چھُ اوسمُت مۄٹھ دِوان، أتھۍ سۭتۍ چھُ أمِس یہِ بے ہوش گوٚمُت۔ حالَس منٛز چھُ یہِ گوٚمُت، نِندرِ زۄلہِ ہنا چھَس آمٕژ۔ یہِ چھُ وٕچھان خواب، یہِ چھُ ژامُت أکِس گُدامَس منٛز۔ محمد صٲب کھار چھُ ژامُت گُدامَس منٛز۔ اَتہِ چھِ یہِ کَڑان نَکھَس کٮ۪تھ بۄہرِ پانٛژھ ٲٹھ چھِ یہِ کَڑان، بۄہرِ جورا چھِ یہِ کَڑان۔ اَتہِ گٔیَس پَتہٕ آواز، "ہوش، کِہیٖنۍ تھٲیِو نہٕ اَتہِ، تُہی نیٖوا سٲلِم۔" أتھۍ سۭتۍ چھِ أمِس موٚتۍ لٲجمٕژ لَتھ، ژھُنمُت چھُن۔ ہُشار کٔرِتھ۔ آ، بیڈٕ پٮ۪ٹھ بۄن۔ أتھۍ سۭتۍ چھُ یہِ آمُت پَتہٕ گَرٕ، اوٚنمُت چھُس توٚمُل تہٕ ترٛوومُت چھُس گَرِ۔ پَتہٕ چھُ یہِ بیٚیہِ واپَس تور گوٚمُت۔ ٹھیٖک۔ گۄڈٕنِچ عنایت چھِ أمِس یِہوٚے گٔمٕژ۔ گۄڈٕنِچ چھِ أمِس عنایت یِہوٚے۔ گۄڈٕنِچ عنایت چھِ أمِس یِہوٚے گٔمٕژ۔ ٹھیٖک، ٹھیٖک۔ تہٕ پَتہٕ چھِ أمۍ أتھۍ سۭتۍ گۄڈٕنیُکُے کلام ووٚنمُت، "کٔرِتھ لَتھ ژاس اَندَر پانَس، فِدا گوس عشقہٕ مَے خانَس۔" اَمہِ پَتہٕ چھُ اوسمُت بیٛاکھ پیٖر تہِ، مُرشِد پاک۔ چھُ أمِس نِکاح اوسمُت کَرنَے۔ بِلکُل۔ تہٕ پَتہٕ کر کوٚرُکھ یِمَن نِکاح؟ پَتہٕ آسہِ أمِس تَمہِ پَتہٕ گوٚمُت نِکاح حظ۔ تَمہِ پَتہٕ۔ آ۔ تہٕ یِمَن کیٛاہ اولاد ٲسۍ؟ یِمَن حظ ٲسۍ لٔڑکہٕ زٕ اولاد۔ أکِس اوس لٔڑکہٕ زٕ تہٕ بیٚیہِ اوس أمِس کوٗر۔ ٹھیٖک۔ زِٹھِس أکِس اولادَس اوس أمِس ناو، سُہ گوٚو اَسہِ باب صٲب۔ ٹھیٖک۔ تٔمِس اوس ناو عبدالخالق اہنگر۔ عبدالخالق۔ اہنگر، آ۔ تِم چھِ وٕنکیٚنَس حیات؟ نہ حظ، تِمَن گٔے لگ بگ 35 ؤری۔ تِم تہِ آ، یِم دُنیا درٛامٕتۍ۔ ٹھیٖک۔ بیٚکِس اولادَس اوس أمِس ناو علی محمد اہنگر، تِم چھِ حالہ حیات۔ ٹھیٖک۔ بَٹوِنۍ وٕنکیٚنَس، بَٹوِنۍ گاندربل۔ اچھا، توٗرۍ چھِ یِوان۔ آ۔ تہٕ بیٚکِس کوٗر ٲس یِمَن، تہٕ سۄ چھِ لٔجمٕژ کھَے پورہ ٹنٛگمرگ۔ ٹنٛگمرگ۔ آ۔ ٹھیٖک۔ کوٗر ٲس یِمَن کُنی، تٔمِس ٲس ناو زیب دٮ۪د۔ زیب دٮ۪د۔ آ۔ ٹھیٖک۔ تہٕ حضرت، پَتہٕ کُس کوٚرُکھ یِمو تَمہِ پَتہٕ رہبر؟ تَمہِ پَتہٕ چھُ یِمو کوٚرمُت احمد ڈارِ سیول۔ احمد ڈارِ سیول۔ سیول۔ بڈگوم بیٖرواہ۔ یہِ چھُ سیول بڈگوم۔ آ، بِلکُل، بِلکُل۔ اچھا، سُے چھُکھ اوسمُت رہبر۔ آ، یُس شاہ شمسَس اوس طٲلبِ اول۔ بِلکُل۔ ٹھیٖک۔ تہٕ پَتہٕ روٗد سُے یِمَن رہبر۔ بِلکُل، بِلکُل۔ ٹھیٖک۔ نذیٖر صٲب، محمد صٲب کھار، یِم ٲسۍ گَرے آسان شاہ گوٗنٛڈسٕے منٛز کِنہٕ گَرِ نٮ۪بَر تہِ ٲسۍ آسان؟ وٕچھ حظ، خانٛدرٕ پَتہٕ چھِ یِم کٔرمٕژ کٲم حظ، یِمو چھُ کھارٕ دُکان ترٛوومُت حظ مَدوَن۔ اچھا، ٹھیٖک۔ آ۔ 1903 منٛز۔ 1903 منٛز چھِ۔ اَوَے، اَوَے۔ ٹھیٖک۔ بِلکُل چھِ یِم گٔمٕتۍ ییٚتہِ شاہ گُنٛڈ پٮ۪ٹھ، چھِ گٔمٕتۍ یِم مَدوَن کھارٕ کٲم کَرنہِ۔ ٹھیٖک۔ آ، تَتہِ چھِ یِم ٲسمٕتۍ احمد ڈارنِس مکانَس منٛز۔ مَدوَن، آ، احمد ڈارنِس مکانَس منٛز۔ ٹھیٖک۔ کھارٕ کٲم کَران، اَتہِ چھُ اوسمُت یِمَن دُکان تٔتی۔ تٔتی چھُ زامُت میون مول حظ، زیُٹھ اولاد چھُ أمِس تٔتی زامُت، عبدالخالق اہنگر، سُہ چھُ مَدوَنٕے زامُت أمِس۔ ٹھیٖک۔ بِلکُل۔ یِم چھِ اَسہِ تَتی چھُ سُہ زامُت۔ بِلکُل، آ۔ تہٕ پَتہٕ کُس گوٚو یِمَن گۄڈٕنیُک طٲلب، کُس اوس یِمَن منٛز؟ طٲلب چھِ یِمَن واریاہ ٲسۍمٕتۍ، مگر یُس یِمَن وٕنکیٚس کُن طٲلب چھُ یِمَن۔ کُن طٲلب؟ آ، کُن طٲلب چھُ یِمَن، طٲلبِ اول ییٚمِس وَنو أسۍ۔ ییٚمِس نِش کَتھِ ہٕنٛز باوَتھ چھِ گٔمٕژ، ییٚمِس پنٛنِس جبیٖنَس منٛز چھُ اوسمُت، یُس پنٛنِس سِرِ اسرار أمِس منٛز چھِ ٲسۍمٕتۍ، تِم چھِ أمۍ دِتمٕتۍ غلام احمد مٔزوٗر، احمد مٔزوٗر چھِ وَنان۔ آ، بِلکُل۔ بِلکُل۔ تِمو تہِ چھِ سٮ۪ٹھاہ پَنٕنۍ کلام لیکھمٕتۍ۔ سُہ چھُ روزان بیمنا JVC۔ اَصلی چھُ سُہ لال بازر شورگٔرِ محلہ اوسمُت روزان، تَمہِ پَتہٕ چھِ یِم آمٕتۍ بَسنہِ بیمنا JVC۔ تٔمۍ تہِ چھُ سٮ۪ٹھاہ کلام لیوٗکھمُت، 8000 پٮ۪ٹھٕے چھِ تٔمۍ سُنٛد کلام وٕنکیٚنَس لیکھِتھ۔ قریٖباً قریٖباً چھِ سرکٲرۍ طور 5000 کلام وٕنکیٚنَس کِتابَن منٛز آمُت چھاپنہٕ، 3000 چھُ وٕنہِ تٔمِس کِتابنٕے پٮ۪ٹھ۔ ٹھیٖک، ٹھیٖک۔ تہٕ تِم چھِ أمۍ سُنٛد لَلناوان بار بار۔ بیٚیہِ کۭتیٛاہ طٲلب چھِ أمِس ٲسۍ تٔمِس حظ؟ کَتھِ ہٕنٛز باوَتھ چھِ أمۍ کٔرمٕژ أمسٕے احمد صٲب مٔزوٗرَس۔ آ، بِلکُل۔ طٲلب چھِ ٲسۍمٕتۍ واریاہ۔ ہمدرد چھِ ٲسۍمٕتۍ واریاہ، یِتھ پٲٹھۍ فقیٖرَس چھِ آسان۔ آسان نا یور واتان لوٗکھ، یِم لُکھ حظ، بِلکُل حظ، اَسہِ چھُ اَتھ منٛز چھِ کاروان وٕنکیٚنَس بوٚڑ بار قٲفلہٕ آسان، تِم چھِ سٲلِم جُڑِتھ وٕنکیٚنَس احمد صٲب مٔزوٗرَس سۭتۍ۔ آ، بِلکُل۔ شُپیَنٕکۍ چھِ، بڈگامِکۍ چھِ، بانڈی پورٕکۍ چھِ۔ بانڈی پورَس منٛز چھُ مشہوٗر اَکھ، سُہ چھُ گوٗر یِوان ماننہٕ، لَسبب۔ یِتھَے پٲٹھۍ یَپٲرۍ سوپور سایڈَس چھِ ہَتھ لَنٛگۍ فردوس احمد چھِ۔ یَپٲرۍ گاندربلَس منٛز چھِ ہرن وَنان تَتھ، محمد اشرف وانی۔ تِم تہِ چھِ یور واتان سالانہ، مان تہٕ ؤری، مان رٮ۪تہٕ پَتہٕ رٮ۪تہٕ چھِ تِم یور واتان۔ شُپیَنَس منٛز چھُ غلام رسوٗل چھُ، جاوید صٲب چھُ، اَتہِ حول لال بازر اِنجیٖنَر چھُ تٔمِس ناو۔ تِم تہِ چھِ یِوان یور، چھِ واریاہ یِوان حظ۔ ٹھیٖک، ٹھیٖک۔ ارشد صٲب۔ بِلکُل۔ سۄزیٹھ پٮ۪ٹھ چھِ یِوان حاجی غلام محمد۔ ٹھیٖک۔ یِتھَے پٲٹھۍ چھِ بڈگٲمِس منٛز چھِ أمۍ سُنٛد عاشق چھِ، لۄکٕٹۍ جوان چھِ گٔمٕتۍ أمۍ سٕنٛدۍ طٲلب، کیٛازِ تِمَن چھُ مول اوسمُت أتھۍ سۭتۍ وٕنکیٚنَس، تِمَن چھُ وٕنکیٚنَس مُرشِد احمد صٲب مٔزوٗر۔ احمد صٲب مٔزوٗر۔ آ، تٔمِس چھِ طٲلب وٕنکیٚنَس ہَتَن منٛز، مُمکِن ساسَن منٛز ما آسَن تعداد۔ ٹھیٖک۔ ہمدرد۔ تِمَن چھُ جُکاو سٲلمَن یُکنُے۔ ٹھیٖک۔ محمد صٲب کھار۔ آ، بِلکُل۔ ٹھیٖک۔ حضرت، پتہٕ کر کوٚرُکھ یِمو نقل ییٚمہِ دُنیا؟ یِم حظ چھِ درٛامٕتۍ 23 ڈسمبر 1967 منٛز حظ۔ 67 آ، منٛز بِلکُل، چھُ وِصال یِہُنٛد۔ ییٚمہِ ساتہٕ یِم یَتھ دورَس منٛز ٲسۍ، اَمہِ دۄہ ٲسۍ یِم، لال صٲب تہِ اوس، لال صٲب ارگامی۔ بِلکُل، آ۔ تٔتھی دورَس منٛز ٲسۍ یِم تہِ۔ بِلکُل حظ، بِلکُل۔ صمد میٖر صٲب چھُ اوسمُت تِمن دۄہن، آ، لال صٲب چھُ اوسمُت، احد زرگر صٲب چھُ اوسمُت۔ اَتھ دوران پانہٕ ؤنۍ یِمے کانٛہہ کَتھا گٔمٕژ؟ مےٚ چھِ کٲفی فقیٖر ٲسۍمٕتۍ، بہرٲرۍ صٲب چھُ اوسمُت، ٹھیٖک۔ محمد پنجر صٲب چھِ ٲسۍمٕتۍ، یِم چھِ واریاہ۔ آ، تضمیٖم چھِ أمۍ کینٛژن کلامن کٔرمٕژ۔ آ، تِم ؤنۍ تو اَسہِ تہِ۔ تضمیٖم، بِلکُل۔ ٹھیٖک۔ کٔرمٕژ۔ احد زرگر صٲبن چھُ ووٚنمُت، کافر سپدِتھ کوٚر مےٚ اقرار۔ آ۔ کافر سپدِتھ کوٚر مےٚ اقرار۔ لاسر کٔرٕم منچی سپار۔ کافر سپدِتھ کوٚر مےٚ اقرار۔ لال صٲبُن چھِ أمِس واپس کٔرمٕژ تضمیٖم، محمد کھار صٲبُن۔ مُشکِل چھُے دیُن شریٖرس نار، کافر سپدُن چھُ سٮ۪ٹھاہ دُشوار۔ ہٮ۪س کر وَن کَتھ کوٚرُتھ یقرار۔ اقرار۔ آ، بِلکُل۔ کافر سپدُن چھُ سٮ۪ٹھاہ دُشوار۔ در لفظ کافر پتھ رَٹ زٮ۪و۔ ژٕ کیٛاہ زانکھ تہِ کیٛاہ گوٚو؟ کٔمۍ عاشقن کٔری کافر کار، کافر سپدُن چھُ سٮ۪ٹھاہ دُشوار۔ سٮ۪ٹھاہ دُشوار۔ چھُکھ لفظِ کافر نوٚن ترٛاوان، چھُکھ لٲز تل کُنہِ نوٚن ہاوان۔ گۄڈٕ بن ادٕ ون در بازار، کافر سپدُن چھُ سٮ۪ٹھاہ دُشوار۔ سٮ۪ٹھاہ دُشوار۔ کافر گوٚو ثبوٗت مثلِ منصوٗر، یُس بنیو نوٗرُن علیٰ نوٗر۔ نارٕ منٛز تٔمی کوٚرُے وارٕ دیٖدار، کافر سپدُن چھُ سٮ۪ٹھاہ دُشوار۔ سٮ۪ٹھاہ دُشوار۔ کافر گٔے لل، ؤژھ در تندوٗر، کافر لفظو دیُتہا ظہوٗر، نابوٗد منٛز گٔے بوٗد اظہار، کافر سپدُن چھُ سٮ۪ٹھاہ دُشوار۔ یہِ چھُ واریاہ وَن لفظِ کافر۔ یِم چھِ پانہٕ ؤنۍ سمکھیمٕتۍ، لالہٕ صٲب۔ وَن لفظِ کافر کَتھ پیوٚو ناو؟ سُے زانہِ یُس تَتھ مجلس گوٚو۔ بِلکُل حظ۔ یِتھَے پٲٹھۍ چھِ ارگٲمۍ صٲب چھُ۔ سٮ۪ٹھاہ بَڑِ پایُک بُزرگ۔ لال صٲب ارغن۔ لال صٲب ارغن۔ أمۍ چھُ کلام اکھ حظ ووٚنمُت، بہٕ حظ وَلہ طٲلبو رازا گژھی نوٚنُے، چھُنہٕ یہِ زان سمسار۔ پَتہٕ چھِ یِمَن دوستی چھِ گژھان بِلکُل، یِم چھِ سٲلِک آسان کُنی۔ أمۍ چھُ ووٚنمُت واپَس لال بَبَن، محمد کھار صٲبَن۔ گاشہِ منٛز گاش درٛاو، گاش گوٚو نوٚنُے۔ اوٚنُے چھی دَپان چھوٚن چھُ سمسار۔ اول شُکرِ حق گژھِ دَپُن یہِ۔ دروٗد سوزُن یہِ بے شُمار۔ برنامہِ نبی ہدی کرُن یہِ۔ اوٚنُے چھی دَپان چھوٚن چھُ سمسار۔ یِتھَے پٲٹھۍ یہِ چھُ پوٗرٕ بٲتھ آمُت اَتھ پٮ۪ٹھ لیکھنہٕ۔ یِتھَے پٲٹھۍ صمد میٖر صٲب۔ واریاہ دوستی ٲسمٕژ پَتہٕ محمد کھار صٲبَس تہٕ صمد میٖر صٲبَس۔ آ۔ وَن کَس تور چھُنہٕ واتان زوٚن۔ نہ چھُ ہیٚرِ گِردَس تہٕ نہ چھُ کُنہِ بۄن۔ وَن کَس تور چھُنہٕ واتان زوٚن۔ باب صٲبُن چھُنس ووٚنمُت، لال صٲبُن، محمد کھار صٲبُن چھُنس، زوٚن کے یار بل وار چھل من۔ زوٚن سۭتی فلک ہیٚرِ تہٕ بۄن۔ زوٚن کُے عشقا للوُن تن۔ زوٚن سۭتی فلک ہیٚرِ تہٕ بۄن۔ زوٚن گوٚو کُنہِ رَس ییٚلہِ گوس شوق۔ زوٚن سۭتی پٲدٕ کوٚرُن معشوق۔ یہِ چھُ واریاہ یِتھَے پٲٹھۍ، یہِ چھُ آسان، یہِ چھُ تھدِ پایُک بُزرگ حظ اوسمُت۔ گوٚو، اَتھ چھُ تِمَن دۄہَن اوسمُت چھُنہٕ یوکُن جُگاو، حلقۂ ادبَن چھِ اَمِچ کِتاب چھٲپمٕژ 1977 منٛز۔ تِم کِتاب ٲس 500، تِم آسَن وٕنکیٚنَس گُمنام گٔمژٕ تِم کِتاب۔ اَتھ کُن آو نہٕ زوٚن دِنہٕ تَتہِ پٮ۪ٹھ کِہیٖنۍ۔ تہٕ اِنشاء اللہ کوٗشِش چَلان، اَمِچ کِتاب تہِ یی وۄنۍ بارسَس اِنشاء اللہ، اَتھ پٮ۪ٹھ چھِ کٲم چَلان حظ۔ یِمو کۭتیٛاہ ٲسِکھ پَنٕنۍ کلام لیکھمٕتۍ حظ؟ وٕچھ حظ، کِتابَن پٮ۪ٹھ چھِ وٕنکیٚنَس 65 کلام حظ۔ 65 کلام۔ آ، لیوٗکھمُت چھُ یِمو واریاہ، ووٚنمُت چھُ یِمو کٲفی۔ ییٚمہِ اندازٕکۍ یِم فقیٖرِ خۄداے چھِ ٲسمٕتۍ، تَمہِ حِسابَن آسہِ یِمو کٲفی کلام لیوٗکھمُت۔ سُہ چھُنہٕ آمُت پَتہٕ اَتھِ کِہیٖنۍ۔ سُہ چھُ گوٚمُت بیابانَن منٛز، روٗدمُت چھُپِتھ گَرَن منٛز۔ کیٛازِ اکثر چھُ أمۍ سُنٛد، یہِ چھُنہٕ گَرِ اوسمُت آسان اکثر، یہِ چھُ گَرِ نٮ۪برٕے یوت اوسمُت آسان۔ آ، ییٚمہِ ساتہٕ أمِس بوٚڑ ہیوٗ نیٚچوٗ گوٚو، پَتہٕ چھُ أمۍ تٔمۍ سٕے پٮ۪ٹھ ترٛوومُت گَریُک یہِ عیالُک روٚن زوٚن، پَتہٕ چھُ اوسمُت یہِ پانہٕ نٮ۪بر آسان۔ نٮ۪بر، آ، ٹنٛگہٕ مرگ چھُ اوسمُت آسان، شہر چھُ اوسمُت آسان۔ ٹھیٖک۔ آ، ٹنٛگہٕ مرگ، بٲنٛگِل علاقَس منٛز چھُ اوسمُت آسان یہِ۔ یَتھ پٮ۪ٹھ شور، ہردٕ شور، زَرَن چھِ اَپٲرۍ یِم علاقہٕ۔ چھُ اوسمُت زیادٕ پَہنَس اُکنُے آسان۔ تہٕ اَتہِ چھِ یِم ٲسمٕتۍ أمِس ہمدرد تہِ کٲفی حظ۔ بِلکُل۔ تہٕ اُہُنٛد چھُو تُہۍ عُرسہِ مُبارک کران؟ بِلکُل، اُہُنٛد عُرُس اوس آسان 23 ڈسمبر۔ 23 ڈسمبر۔ آ، 23 ڈسمبر چھُ آسان JVC بِمنہِ ہُنٛد عُرسہِ مُبارک۔ پرسہٕ پٮ۪ٹھ گوٚو ییٚتہِ تہِ چالوٗ۔ ییٚتہِ؟ آ، پَرُس کوٚر اَسہِ۔ بیٚمنا کُس اوس بَناوان؟ یہِ اوس بَناوان یِہوٚے۔ احمد مجیٖد۔ آ، أمِس چھِ گٔمٕتۍ آز برابر یِم 50 ؤری بَناوان یہِ۔ ٹھیٖک۔ بِلکُل۔ زٕ ترٛےٚ ؤری گٔے أسۍ وۄنۍ گَرِ کَران حظ۔ گَرِ۔ آ، اَسہِ چھُ آسان 23 سپٹمبر، ڈسمبر چھُ تٔمِس پانسٕے حظ۔ سُہ تہِ چھُس اولادٕے، أسۍ تہِ چھُس اولادٕے۔ أسۍ چھِ تٔمِس ظٲہری طور اولاد، مگر سُہ چھُ تٔمِس ظٲہری تہِ اولاد، بٲطنی تہِ اولاد۔ تہٕ پَتہٕ چھُ تٔمِس سٮ۪ٹھاہ اِصرار اَسہِ کوٚرمُت، تہٕ اِنشاء اللہ آسہِ یُہُس 23 سپٹمبر آسہِ اَسہِ ییٚتہِ گَرِ شاہ گۄنٛڈ۔ آ، 23 سپٹمبر آسہِ دۄہَس تہٕ اِنشاء اللہ اَمیُک عُرُس راتَس تہِ آسہِ۔ محفلِ سماع آسہِ تَمہِ دۄہ اِنشاء اللہ۔ محفلِ سماع۔ آ، محفلِ مُشاعرہ تہِ آسہِ اِنشاء اللہ تہٕ محفلِ سماع تہِ آسہِ۔ دۄہلہِ آسہِ۔ کوٚروُن تۄہہِ گۄڈٕنِکہِ پھِرِ یُہُس؟ بِلکُل، بِلکُل۔ اَمہِ برونٛہہ تہِ ٲسۍ کَران منٛزٕ منٛزٕ، منٛزٕ منٛزٕ گژھان وۄنۍ۔ اَمہِ برونٛہہ کَریو اَسہِ ییٚتہِ چھِ اَپارِ سکوٗل، اَتہِ تہِ کَریو اَسہِ۔ ہُتہِ ہایر سیکنڈری منٛز تہِ گٔیو۔ منٛزٕ منٛزٕ اوس گژھان، وۄنۍ گوٚو مُستقل روٗد نہٕ یہِ کِہیٖنۍ۔ وۄنۍ چھُ اَتھ اَمی احمد صٲب مٔزوٗرَن اَکھ کمیٹی، اَکھ اِنتظامیہ کمیٹی بَنٲومٕژ، بنڈار کمیٹی۔ ٹھیٖک۔ اِنشاء اللہ رحمان، تٔمۍ سٕنٛزے سربرٲہی منٛز، تٔمۍ سٕنٛزے سربرٲہی منٛز آسہِ یہِ فی ؤری یہِ گژھان ییٚتہِ شاہ گۄنٛڈ تہِ۔ شاہ گۄنٛڈ۔ تہٕ تَتہِ چھِ گژھٲنی۔ ٹھیٖک۔ تَتہِ مَنٲیِو تَمہِ برونٛٹھ کِنہٕ گۄڈٕنٮ۪تھ مَنٲیِو ییٚتہِ؟ گۄڈٕ چھِ 23 سپٹمبر چھُ گۄڈٕ ییٚتہِ حظ۔ ٹھیٖک۔ آبٲیی گَرٕ یُس اَسہِ چھُ، یُس ییٚتہِ بہٕ وٕنکیٚنَس بَسان چھُس۔ اِنشاء اللہ آسہِ تَمہِ دۄہ دۄہَس تہِ ییٚتہِ محفلِ سماع تہٕ راتَس تہِ آسہِ۔ راتَس تہِ آسہِ۔ بِلکُل، محفلِ مُشاعرہ آسہِ دۄہلے۔ یہِ اِنتظام کُس کَرِ اَمیُک تَمہِ دۄہ؟ یہِ کَرو أسۍ پانَے حظ۔ پانَے کٔرِو۔ اَہَن حظ، آ۔ کَرو أسۍ پانَے حظ۔ ییٚتیُک کَرو أسۍ پانَے اِنتظام۔ اَتھ منٛز آسہِ سربرٲہی آسہِ اَتھ منٛز أمۍ سٕنٛدِ، احمد صٲب مٔزوٗر۔ بِلکُل۔ محمد صٲب کھارن چھُ لیوٗکھمُت اکھ کلام، ؤلِتھ حیات چھُم زر زرس۔ کیٛازِ مَرَس، بہٕ کیٛازِ مَرَس؟ بِلکُل۔ تہٕ اَتھ پٮ۪ٹھ کٔرۍتو تھوڑا اَسہِ زان۔ حضرت، پھٔلِتھ حیات چھُم زَرٕ زَرَس، کیٛازِ مَرَس، بہٕ کیٛازِ مَرَس؟ اَمِچ باوَتھ کَرٕنۍ چھِ سٮ۪ٹھاہ مُشکِل حظ۔ یہِ چھُ پھٔلِتھ حیات چھُم۔ پھٔلِتھ حیات۔ پھٔلِتھ حیات چھُم زَرٕ زَرَس۔ یِم اَتھ طوٗفانَس منٛز آسَن، اَتھ بازرَس منٛز آسَن، تِمَن آسہِ گۄڈٕنیتھٕے پَتہ، یہِ پھٔلِتھ حیات چھُم زَرٕ زَرَس، یہِ کیٛاہ چھُ۔ اگر أسۍ عربی پٲٹھۍ اَتھ وَنو، إن الله على كل شيء قدير۔ اللہ تعالیٰ سٕنٛز ذات چھِ پرٛٮ۪تھ کُنہِ زَرَس زَرَس منٛز۔ وۄنۍ ییٚلہِ أسۍ راہِ سلوٗکٕچ کَتھ کَرو، پھٔلِتھ حیات چھُ، یہِ چھِ کَتھ۔ پھٔلِتھ حیات چھِ کَتھ۔ ییٚمِس وجوٗدَس منٛز یہِ کَتھ پھٔج، تٔمِس چھُ پَتہٕ پھٔلِتھ حیات زَرٕ زَرَس منٛز۔ گۄڈٕ گژھٮ۪س پھَلُن۔ ییٚمہِ ساتہٕ مُرشِد دِیَس کَتھ، پَتہٕ پھٔجِس یہِ۔ پَتہٕ چھُ أمِس یہِ زَرَس زَرَس منٛز۔ کیٛازِ مَرَس بہٕ، کیٛازِ مَرَس؟ پَتہٕ مَرِ نہٕ یہِ کِہیٖنۍ، پَتہٕ مَرِ نہٕ یہِ۔ مگر بُنیٲدی طور گژھٮ۪س گۄڈٕ پھَلٕنۍ۔ اَتھ چھُ واریاہ أمۍ لیوٗکھمُت، یہِ چھُنہٕ حظ کِتابَن منٛز، یہِ چھُ بوٚڑ کلام حظ۔ صحیح کَتھ، یہِ چھُ تہٕ واریاہ۔ وۄنۍ اَمیُک ٹایٹل یُس چھُ، پھٔلِتھ حیات چھُ زَرٕ زَرَس۔ یہِ چھُ اَکے کَتھِ منٛز سٲلِم معنی۔ پَتہٕ چھُ اَتھ پٲراو۔ پَتہٕ چھُ اَتھ یہِ پٲراو۔ یہِ چھُ لیکھان، رِنٛد زِنٛد مَر سَر کَر حیٲتی۔ سُے حیٲتی چھِ أسۍ سۭتۍ سۭتۍ۔ سُے حیٲتی سَر کُن کَرَس، کیٛازِ مَرَس بہٕ، کیٛازِ مَرَس؟ یہِ چھِ أمِس راتھ دۄہ یہِ حیٲتی سَر کَرٕنۍ۔ یہِ چھِ أمِس یِم شاہ زٕ یِم أمِس دِتۍ، أمِس چھُ یِمنٕے سۭتۍ روزُن۔ أمِس چھُنہٕ اَمہِ نٮ۪بر نیرُن کِہیٖنۍ۔ رِنٛدنٕے سۭتۍ مےٚ زِندگی ہیٚچھِم، پرچہٕ موتُن دیٖدو مےٚ وُچھُم۔ سَر کوٚر مےٚ یہِ نِشنہِ رہبرس۔ یہِ چھِ گژھان سٲلِم سَر کٔمِس نِش؟ رہبرس نِش۔ کیٛازِ مَرَس بہٕ، کیٛازِ مَرَس؟ چھُکھے بیٖنا سَر گَس کران، کُس چھُ مَران، کُس بَس چھُ لَسان۔ جلوٕ دِتھ کُس میٲنِس گَرَس؟ جلوٕ دِتھ کُس میٲنِس گَرَس؟ ہُپٲرۍ چھُ قرآن تہِ وَنان، بہٕ ہسا چھُسو تۄہہِ نزدیٖک، شاہ رَگو کھۄتہٕ چھُسو بہٕ تۄہہِ نزدیٖک۔ کُس تام چھُس أنٛدرٕ، یُس جلوٕ دِتھ چھُس اَتھ گَرَس۔ یہِ چھِ اَمچی باوَتھ۔ ییٚمہِ ساتہٕ فقیٖرَس یہِ سَر چھِ گژھان، پَتہٕ چھِ یہِ پَنُن آسُن وَنان مِثالَن منٛز۔ بِلکُل۔ بِلکُل۔ یِہوٚے گوٚو پھٔلِتھ حیات چھُم زَرٕ زَرَس، کیٛازِ مَرَس بہٕ، کیٛازِ مَرَس؟ عزرٲیٖلَس جواب کَرَس، کیٛازِ مَرَس بہٕ؟ کیٛازِ مَرَس بہٕ، کیٛازِ مَرَس؟ بِلکُل۔ اَمہِ پَتہٕ بیٚیہِ کانٛہہ کلامہ تۄہہِ أمۍ سُنٛد پَتہ یَتھ بارَس منٛز تُہۍ اَسہِ ہیٚکِو تھوڑا ؤنِتھ؟ أمۍ سٕنٛز چھِ کرامٕژ، واریاہ کرامٕژ، یِم کَتھٕے یٲژ چھِ۔ اَکھ گٔے شٲعری، شٲعر چھِ وٕنکیٚنَس ساسَن منٛز، ٹھیٖک۔ لَچھَن منٛز۔ شٲعر چھِ لَچھَن منٛز، مگر یُس گُنماتھ چھُ آسان، یِم چھِ ساسَس منٛز نیران اَکھ۔ اگر شٲعر ساس نیران، یِمو منٛز آسہِ گُنماتھ اَکھ۔ سٲلِم ہٮ۪کَن نہٕ گُنماتھ ٲسِتھ۔ کینٛہہ۔ وٕنکیٚنَس چھِ گَرٕ پَتہٕ گَرٕ شٲعر۔ شٲعر چھِ وٕنکیٚنَس گَرٕ پَتہٕ گَرٕ، مگر گُنماتھ ہیٚکہِ اَکھا ٲسِتھ۔ سٲلِم ہٮ۪کَن نہٕ گُنماتھ بٔنِتھ کِہیٖنۍ۔ بِلکُل۔ کلام چھُ أمۍ سٕنٛدۍ، اگرچہِ 65 کلام چھُ وٕنکیٚس کِتابَن منٛز، مگر یِم چھِ سٲلِم 65 کلام کَتھٕے یٲژ۔ یہِ چھِ راہِ سلوٗکٕچ وَتھ۔ اَتھ منٛز چھُ صرف سلوٗکُک درس۔ ییٚمہِ ساتہٕ یُس اَتھ وَتہِ پٮ۪ٹھ یُس فِدا آسہِ گوٚمُت، تٔمِس چھِ یہِ کَتھٕے یٲژ یِوان لَبنہٕ۔ تٔمِس چھُنہٕ اَمہِ نٮ۪بر پَتہٕ ژھانٛڈنٕچ ضوٚرَتھ کِہیٖنۍ۔ صحیح۔ حضرت محمد صٲب کھارٕنۍ کانٛہہ کرامات بوٗزمُت تۄہہِ یا کانٛہہ واقعہ یُتھ؟ آ، بوٗزمُت حظ چھُ۔ اَسہِ ؤنِو۔ اَکھ واقعہ چھُ مےٚ بوٗزمُت پنٛنِس بٲیِس نِش حظ، غلام حسن اہنگرس نِش۔ اچھا، ٹھیٖک۔ یُس اَسہِ زیُٹھ برادر اوس۔ زیُٹھ برادر۔ آ، اللہ تعالیٰ کٔرِنَس پُرنوٗر قبر، تٔمۍ سُنٛد مزارِ شریٖف چھُ أکہِ۔ سُہ چھِ حظ درٛامُت اَمہِ دُنیا؟ بِلکُل، آ، سُہ چھُ درٛامُت حظ۔ 2011 منٛز گوٚو ایٚکسِڈٮ۪نٛٹ تہٕ سُہ گوٚو اللہ تعالیٰ ہَس ٹوٹھ۔ تٔمۍ سٕنٛزِ زبانہِ چھُ مےٚ بوٗزمُت حظ۔ تٔمِس حظ کُس چھُ یہِ قبر؟ أکہِ چھُ أکہِ۔ اچھا، اچھا۔ تٔمۍ سٕنٛزِ زبانہِ چھِ مےٚ اَکھ کرامت بوٗزمٕژ، تٔمۍ چھِ پنٛنٮ۪ن مٲلِس نِش یہِ بوٗزمُت۔ یہِ چھِ یِتھَے پٲٹھۍ پَکان کَتھ، کیٛازِ یہِ چھِ سیٖنہٕ بَے سیٖنہٕ کَتھ پَکان، یہِ ما چھِ کِتابَن پٮ۪ٹھ۔ مامہٕ صٲبَس چھُ اوسمُت زیادٕ پَہنَس لگاو بٲنٛگِل سایڈَس، ٹنٛگمَرگ علاقَس۔ اور چھِ أمِس کوٗر تہِ لٔجمٕژ حظ۔ أمِس چھُ اوسمُت آسان قٲفلہٕ سۭتۍ۔ فقیٖرَس پَتہٕ چھِ آسان قٲفلہٕ آلریڈی سۭتۍ۔ اَکھ ایامہ چھُ ووتمُت، خۄشک سٲلی چھِ گٔمٕژ۔ أمِس چھِ ٲسمٕژ ہمدرد کوٗر اَکھ، یِہِنٛدِ گَرِ أمِس ڈیرٕ چھُ اوسمُت۔ مریٖد مان تہٕ ٲسمٕژ أمِس۔ ٹھیٖک۔ أمِس چھُ أمِس ووٚنمُت لال صٲب، لاچٲری تہِ چھِ سٮ۪ٹھاہ، وۄنۍ گٔے خۄشک سٲلی تہِ۔ قٲفلہٕ تہِ چھُ خۄدایَس حوالہٕ بوٚڑ۔ وۄنۍ گوٚو کُش تہِ لوٚگ جواب کَرُن۔ کُشہِ منٛز چھُ وۄنۍ کَمٕے۔ ٹھیٖک۔ پَرُس پٮ۪ٹھ وٲتِتھ خۄشک سٲلی۔ أمۍ چھُ أمِس ووٚنمُت، گوٚبرا، ژٕ کَر کٲم، ژٕ اَن تَتہِ کوٗتاہ دانہِ؟ تَتہِ حظ چھِ وٕنہِ زٕ ژور بۄہرِ۔ دوٚپُس، تَتہِ اَن کَترِ لیٚجہِ منٛز دانہِ لیٚجہِ اَکھ اَن ژٕ یوٗرۍ، بیٚیہِ اَن اَنیُٹ۔ اوٚننَس تہٕ أمۍ پوٚر اَتھ پَنٕنۍ پٲٹھۍ۔ دوٚپنَس، یَتھ اَنٹِس تھاو اَتھ گنٛڈ کٔرِتھ، تھاو یِمَن دۄن ترٛٮ۪ن، یا تِم زٕ ترٛےٚ بۄہرِ چھے دانہِ، یِم تھاو أتھۍ تَل، یہِ لیٚج۔ یوٗتاہ دۄہَس مہمان آسان یِوان، یِم ٲسۍ زِ کھیٛاناوان چاناوان اَصٕل پٲٹھۍ۔ خۄداے کَرِ سہلٕے۔ یوٚتامَتھ ترٛےٚ ژور ؤری چھِ گٔمٕتۍ یِتھَے پٲٹھۍ۔ خۄشک سٲلی چھِ ٲسمٕژ چالوٗ تہٕ یِم چھِ ٲسمٕتۍ دۄہَے کَڑان۔ ترٛکھ آسان ہا کَڑان، 5 کِلوٗ آسان ہا کَڑان، زٕ ترٛکھ آسان ہا کَڑان، قٲفلہٕ ییٚمہِ حِسابہٕ قٲفلہٕ اوس آسان۔ ٹھیٖک۔ پانَس تہِ ٲسۍ کھٮ۪وان، قٲفلَس تہِ ٲسۍ کھیٛاناوان۔ ٹھیٖک۔ پَتہٕ چھُ گوٚمُت اَتھ ٲسمٕژ نۄش۔ تٔمۍ چھُ دوٚپمُت، اَسہِ ہے چھُنہٕ بَنٲنی کینٛہہ، یہِ چھُ راز اوسمُت آسان۔ اَسہِ کَتہِ چھِ یہِ دۄہَے نیران؟ تھاوُن ٹاو ٹاو گوٚو تَتھ، پَتہٕ چھِ یہِ لیٚجہِ یِمو کٔڑمٕژ نٮ۪بَر، سُہ دانہِ ییٚمہِ ساتہٕ دٲرِتھ دیُتُکھ، یَتھ منٛز کیٛاہ کَتریوٗ لیٚجا بٔرِتھ۔ تہٕ یہِ چھِ اَکھ کرامت حظ أمۍ سٕنٛز۔ ٹھیٖک۔ بیٚیہِ کانٛہہ اَمہِ ورٲے؟ واریاہ کرامت چھِ اَمہِ ورٲے۔ اَسہِ ؤنِو تو۔ یِتھَے پٲٹھۍ چھِ أمِس یُس طٲلبِ اول چھُ، غلام احمد مٔزوٗر، احمد صٲب۔ یہِ چھُ آمُت شامَس بٲگٮ۪ن سون حظ۔ أمۍ چھُ سلامہ بندگی کٔرمٕژ، کوٚرمُت چھُس بَبَس سۭتۍ دربارہ۔ أمۍ چھُ کوٚرمُت میٛانہِ ماجہِ عالمَس، أمِس دِ بَتہٕ رازما دالہِ سۭتۍ۔ أمۍ چھُ بَتہٕ کھیوٚمُت، دوٚپمَس، ہے لَم یَتھ جِجیٖر چےٚ یَتھ سَتھ دام، وۄتھ سا نیر سا گَرٕ شامَس بٲگۍ۔ ییٚمہِ ساتہٕ یہِ نٲیِدکھے ووت، پَتہٕ چھُ ووتمُت یہِ سُمبل، اَتہِ چھُ وٲنٛگۍ پور پَتہٕ یِوان۔ اَنہِ گوٚٹ چھُ گوٚمُت سٮ۪ٹھاہ، 11، 12 آسان رٲژ ہٕنٛز۔ أمِس چھِ ٲسمٕتۍ پَتہٕ برٛونٛہہ پَکان زٕ جوان کاٹھِ لٲگِتھ۔ ٲسمٕتۍ أمِس زِر زِر کَران تِم۔ پَتہٕ ییٚمہِ ساتہٕ بیٚکہِ چرکہٕ یور آو، دوٚپُس، بہٕ اوسَے، ژٕ وَن تہٕ احمدیا، یِم کٕم ٲسۍ یِم نفر زٕ؟ بہٕ اوسَے ژےٚ وٕچھان۔ اگر ژےٚ پٮ۪ٹھ یِم اَتھٕ تُلہٕ ہَن، یِمَن ژَٹہٕ ہا بہٕ دُشوَے نَرِ۔ یِتھَے پٲٹھۍ اوس تٔمۍ سوٗزمُت زبروَن پہاڑی پٮ۪ٹھ چَلہٕ کَڑنہِ۔ دوٚپمَس، یِم یارِ ترٛٲیزِ 21 پَتھ کُن تہٕ پَتہٕ کٔرۍزِ چِل، ژۄچہِ 13 چھے سۭتۍ، أڑ کھیٚزِ صُبحٲے، أڑ شامَس۔ تَمہِ ساتہٕ تہِ آسہٕ تٔمِس پٔری اَنہِ، تَمہِ ساتہٕ تہِ ووٚنُس، بہٕ اوسَے ژےٚ وٕچھان۔ فقیٖر چھُ آسان، أمِس چھِ آسان نظرِ عنایت اللہ تعالیٰ سٕنٛز۔ أمِس چھِ نظر آسان مۄکٕج۔ أمِس نِش چھِنہٕ کرامت بٔڑ کَتھا کِہیٖنۍ۔ یِتھ پٲٹھۍ ووٚنمُت تہِ چھُم پنٛنٮ۪ن کلامَن منٛز۔ یا ییٚتہِ چھُ اوسمُت اَسہِ جوان اَکھ، تٔمِس چھِ ٲسمٕتۍ وَنان، تٔمِس چھِ وَنان ییٚتہِ اَمہٕ لاوَے، اَمہٕ لاوَے۔ یہِ چھُ بٮ۪مار، أمِس بٮ۪مارِ ہٕنٛدِس حالتَس منٛز اوسمُت گَرِ، یہِ چھُ اوسمُت آمُت سون۔ أمۍ چھُ أمِس ووٚنمُت، میٛانہِ خٲطرٕ کر دُعا۔ پَتہٕ چھُ أمِس بٕتھِس وولمُت پھَش۔ دوٚپمَس، نیر سا، اَما ژٕ مَرنہٕ کِس دَمَس تامَتھ یُتھُے روزُن۔ کم سے کم آسہِ سُہ گُزریومُت 80۔ مگر تَمہِ ساتہٕ تہِ اوس تٔمِس بُتھ جوان سُہ۔ یِم چھِ آسان، فقیٖرَس چھِ آسان یہِ دَستہٕ۔ حضرت، ٲخرَس پٮ۪ٹھ کیٛاہ چھِ سانہِ خٲطرٕ نصیحت تہٕ بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ؟ حضرت، نصیحت چھِ یِہے حظ، یہِ چھِ راہِ سلوٗکٕچ وَتھ۔ اَتھ پٮ۪ٹھ چھُ پَکُن۔ یہِ چھُ مانان ژٕ منٛز اَتھَس چھِ یہِ نار۔ آ، یہِ چھُ دیٖدَن۔ ٹھیٖک۔ سٲنۍ نصیحت کیٛاہ چھِ؟ سٲنۍ نصیحت چھِ یہِ حظ، اَتھ پٮ۪ٹھ چھِنہٕ درویشَن راہِ سلوٗکٕچ وَتھ، نہ چھِ اَتہِ، نہ چھِ زُنار اَتہِ۔ اَتہِ چھُنہٕ زُنار کِہیٖنۍ حظ۔ راہِ سلوٗکَس منٛز نہ چھُ زُنار، نہ چھُ تسبیٖح، نہ چھُ اَتہِ تٲویٖز۔ یہِ چھُ راہِ سلوٗکٕچ وَتھ حظ۔ ٹھیٖک۔ وٕنکیٚنَس چھِ کَتھِ روٚس درویش درٛامٕتۍ چھِ واریاہ۔ یِتھ پٲٹھۍ لال بب تہِ وَنان أکِس جایہِ، کَتھِ روٚس درویش درٛامٕتۍ نٔنۍ، غٲفلَن چھِ وَنان دَم پَننی۔ کَتھِ روٚس درویش درٛامٕتۍ نٔنۍ، غٲفلَن چھِ وَنان دَم پَننی۔ کَتھِ والٮ۪ن چھَنہٕ نِندٕر تہٕ نیٚہہ۔ أسۍ کیٛاہ چھِ، أسۍ چھِ وٕنہِ اَتھ منٛز سفرٕے حظ، سٹوٗڈنٛٹَے، وٕنہِ چھِ أسۍ اَتھ منٛز یورَے اَژان حظ۔ أسۍ وَنو یی، اللہ تعالیٰ کٔرِنۍ اَسہِ یِہُنٛد فیض عطا۔ اللہ تعالیٰ تُلِنۍ أسۍ پگاہ یِمنٕے صوٗفیَن سۭتۍ۔ اللہ تعالیٰ ہٲیِن اَسہِ اَمہِ صوٗفیتُک بہار۔ آمین۔ اللہ تعالیٰ ہٲیِن اَسہِ راہِ سلوٗکٕچ وَتھ۔ بیٚیہِ چھِ اَسہِ لال بابَس تہِ عرض، کیٛازِ واریاہو چھِ ییٚتہِ دَچھ تھایمٕژ گٔنٛڈِتھ۔ أسۍ کٕم چھِ؟ أسۍ چھِ ناچیٖز۔ اَڑیو چھِ اولادو موٗجوٗب تھایمٕژ، اَڑیو چھِ نوکری موٗجوٗب تھایمٕژ۔ اللہ تعالیٰ بوزِن تِم، تِہِنٛدۍ مسلہٕ گٔژھِن حل۔ آز گٔژھِن تمام۔ آ، بیٚیہِ گٔژھِن یَتھ اہلِ اسلام چھِ، یِم یَتھ منٛز مدفوٗن چھِ، یِم ارواح یَتھ منٛز چھِ۔ ییٚتٮ۪تھ چھِ بیٛاکھ آستانہِ عالیہ اَمبَر بب چھِ، لال بب چھِ، مول چھُ، موج چھِ، یا یَتھ أنٛدۍ پوٚک یِم چھِ، یِمَن کٔرِن اللہ تعالیٰ پُر نوٗر قبر، گنجِ رحمت کٔرِنَکھ، سانٮ۪ن تہِ کٔرِن گنجِ رحمت۔ بس یِہوٚے چھُ میون پیغام۔ انشاء اللہ، انشاء اللہ، اللہ تعالیٰ تھٲیِن أسۍ اَتھ پٮ۪ٹھ ثٲبت قدم۔ وما علینا الا البلاغ۔